اکھ سا جَنرَل ساینَس بٕلَڈَس پٮ۪ٹھ ٲسۍ أسۍ نہ ٹھیٖک چھا چلو بٕلَڈُک چھُ یہِ بیٛاکھ پاٹ ہیوٗمَن بٕلَڈ بٕلَڈ ٹھیٖک چھا چلو اَسہِ کوٚتَن واتیٛاے اَسہِ وَنیو ییٚمہِ ساتَن أسۍ ماوُٹینَس رِجَن پٮ۪ٹھ واتان چھِ یا ہِلی رِجَنَن پٮ۪ٹھ واتان چھِ تَمہِ ساتَن چھِ آر بی سی کیٛاہ گژھان آر بی سی چھِ گژھان اِنکرٛیٖز آر بی سی چھِ گژھان اِنکرٛیٖز ییٚمہِ ساتَن ہِلی رِجَنَن پٮ۪ٹھ یا ماوُٹینَس رِجَنَن پٮ۪ٹھ أسۍ گژھان چھِ تَمہِ ساتَن چھُ آر بی سی گژھان اِنکرٛیٖز دَپان ییٚمہِ ساتَن أسۍ ہِلی رِجَنَن پٮ۪ٹھ چھُ گژھان اَمہِ ساتَن چھِ کِڈنی اَکھ ہارمون کَران پرٛوڈیوٗس یَتھ أسۍ چھِ وَنان اِریتھرو پویٹِن یعنی ای پی او ییٚمہِ سۭتۍ اِنکرٛیٖز چھِ گژھان کیٛاہ آر بی سی یَن ہُنٛد نمبر ٹھیٖک چھا گوٚو ییٚمہِ ساتَن أسۍ ماوُٹینَن یعنی ہِلی پاٹَن پٮ۪ٹھ چھِ گژھان ٹھیٖک اَمہِ ساتَن چھِ کِڈنی پٮ۪ٹھ اَکھ ہارمون نیران یَتھ أسۍ چھِ وَنان کیٛاہ اِریتھرو پویٹِن ییٚمہِ سۭتۍ آر بی سی ہُنٛد نمبر چھُ گژھان اِنکرٛیٖز ٹھیٖک چھا گوٚو وٮ۪ن موٗوِنٛگ ٹُو ہِلی ایریاز ییٚمہِ ساتَن أسۍ ہِلی ایریازَن کُن گژھان چھِ اَمہِ ساتَن کیٛاہ چھُ گژھان کِڈنی چھِ پرٛوڈیوٗس کَران اَکھ ہارمون یَتھ ہارمونَس ناو چھُ کیٛاہ اِریتھرو پویٹِن کالڈ اِریتھرو پویٹِن یعنی ای پی او شاٹَس منٛز وَنان اَمہِ سۭتۍ چھُ آر بی سی یَن ہُنٛد نمبر اِنکرٛیٖز گژھان دیٹ اِنکرٛیٖزِز دَ نمبر آف آر بی سی ٹھیٖک چھا اگر وَنُن وَن سا یُس یہِ اِریتھرو پویٹِن چھُ یہِ کُس چھُ پرٛوڈیوٗس کَران سَر کِڈنی وَن سا ییٚمہِ ساتَن أسۍ ہِلی ایریازَن پٮ۪ٹھ گژھان چھِ اَمہِ ساتَن چھُ آر بی سی گژھان اِنکرٛیٖز کَمہِ ہارمون سۭتۍ اِریتھرو پویٹِن ٹھیٖک اَمہِ پَتَن یُس کاربَن ڈاے آکسایڈُک رینٛج چھُ آسان أکِس لیٖٹرَس منٛز أکِس بٕلَڈ أکِس لیٖٹرَس منٛز سُہ چھُ آسان 23 پٮ۪ٹھ 30 مِلی اِکویلٮ۪نٛٹ ٹھیٖک چھا یعنی 23 to 29 مِلی اِکویلٮ۪نٛٹ نارمَل رینٛج آف سی او ٹوٗ چھُ آسان سُہ کوٗتاہ چھُ آسان 23 to 29 مِلی اِکویلٮ۪نٛٹ ٹھیٖک مِلی اِکویلٮ۪نٛٹ پٔر لیٖٹَر آف بٕلَڈ ٹھیٖک چھا گوٚو نارمَل رینٛج یُس سی او ٹوٗک چھُ آسان سُہ چھُ آسان 23 پٮ۪ٹھ 30 مِلی اِکویلٮ۪نٛٹ پٔر لیٖٹَر یعنی أکِس لیٖٹرَس منٛز چھُ آسان اَمیُک تعداد کوٗتاہ کاربَن ڈاے آکسایڈُک 23 to 29 مِلی اِکویلٮ۪نٛٹ اوٚتسام چھا کٕلیَر اَمہِ پَتَن اگر سانہِ باڈی منٛز کاربَن ڈاے آکسایڈ اِنکرٛیٖز گژھِ کیٛاہ گژھِ اِنکرٛیٖز کاربَن ڈاے آکسایڈ اگر سی او ٹوٗ اِنکرٛیٖز گژھِ سانہِ باڈی منٛز اَمہِ سۭتۍ کیٛاہ گژھِ اگر سانہِ باڈی منٛز کاربَن ڈاے آکسایڈُک اٮ۪ماوُنٛٹ اِنکرٛیٖز گژھِ اَمہِ سۭتۍ چھُ پی اٮ۪چ ویلیوٗ بٕلڈُک ڈِکرٛیٖز گژھان ٹھیٖک چھا گۄڈنیُک پویِنٛٹ اگر کاربَن ڈاے آکسایڈ سانہِ باڈی منٛز اِنکرٛیٖز گژھِ پی اٮ۪چ ویلیوٗ آف بٕلَڈ ڈِکرٛیٖزِز اوس سا کٕلیَر اَکھ پویِنٛٹ اَمہِ سۭتۍ چھُ بٕلَڈ بَنان کیٛاہ اٮ۪سِڈِک یعنی ییٚمہِ ساتَن پی اٮ۪چ ویلیوٗ ڈِکرٛیٖز گژھِ بٕلَڈ کیٛاہ بَنہِ اٮ۪سِڈِک اَسہِ وَنیو اوترٕ سِکیل سۄ سِکیل چھےٚ یاد یعنی ییٚتٮ۪ن پی اٮ۪چ ویلیوٗ اوس 7.4 یعنی سٕلایٹلی یِتھ کٲٹھۍ اوس نہ 7 گوٚو نیوٗٹرَل ییٚمہِ پَتہٕ گوٚو یورٕ بیسِک سٕلایٹلی بیسِک یا گوٚو اٮ۪سِڈِک اگر وۄنۍ اَمیُک پی اٮ۪چ ویلیوٗ ڈِکرٛیٖز گژھِ یعنی سٮ۪ونَس کُن کُنَتھ واتہِ یہِ کیٛاہ بَنہِ تیٚلہِ یہِ بَنہِ تیٚلہِ اٮ۪سِڈِک گوٚو اگر پی اٮ۪چ ویلیوٗ ڈِکرٛیٖز گژھِ بٕلَڈَس تَمہِ سۭتۍ کیٛاہ بَنہِ بٕلَڈ تَمہِ سۭتۍ بَنہِ بٕلَڈ کیٛاہ اٮ۪سِڈِک گوٚو وِچ میکٕس بٕلَڈ اٮ۪سِڈِک گوٚو اگرَے کاربَن ڈاے آکسایڈ سانہِ باڈی منٛز اِنکرٛیٖز گژھِ اَمہِ سۭتۍ چھُ پی اٮ۪چ ویلیوٗ بٕلَڈُک ڈِکرٛیٖز گژھان ییٚمہِ سۭتۍ بٕلَڈ چھُ بَنان کیٛاہ اٮ۪سِڈِک اوٚتھ سا چھُ کٕلیَر اَمہِ سۭتۍ ییٚلہِ کاربَن ڈاے آکسایڈ سانہِ باڈی منٛز پرٛٮ۪تھ کُنہِ جایہِ بَنہِ آسہِ مطلب اٮ۪ماوُنٛٹ آسہِ اَمیُک زیادٕ
آکسیجن سپلاے ییٚلہِ کم گژھِ اینرجی بنہِ کم، امہِ سۭتۍ گژھو أسۍ فیٖل کرو امہِ سۭتۍ أسۍ کیاہ ویٖک، یعنی کمزوٗری باسہِ سٲنِس جسمس منٛز، تِکیازِ آکسِڈیشن چھُ کرناوُن کُس، یعنی اینرجی چھُ بناوُن کُس، مدد کران کُس، آکسیجن. ییٚلہِ آکسیجن کم گژھِ اتہِ کُس آسہِ زیادٕ، کاربن ڈاے آکسایڈ، ییٚلہِ کاربن ڈاے آکسایڈ زیادٕ آسہِ تمہِ سۭتۍ میلہِ نہٕ اسہِ اینرجی کینٛہہ، یعنی اینرجی ییٚلہِ فارمٕے گژھِ تمہِ سۭتۍ کیاہ گژھِ، تمہِ سۭتۍ کرو أسۍ فیٖل ویٖک، یاد روٗد ییٖژاہ ہن. امہِ پتہٕ آر بی سی یِکۍ فیکٹ، آر بی سی یس منٛز ونیاو مےٚ اوترٕ، آر بی سی چھُ بایکن، مطلب امِچ یۄس شیپ چھِ آسان سۄ چھِ آسان کیاہ، بایکن کیو شیپ آف آر بی سی، شیپ آف آر بی سی اِز بایکن کیو. گۄڈنیُک فیکٹ گوٚو یہِ، یعنی آر بی سی شیپ چھِ آسان کیاہ، بایکن کیو. آر بی سی یس منٛز ییٚلہِ، یعنی یۄس ریڈ بلڈ سیلٕز چھِ آسان یا ایریتھروس ریڈ بلڈ کارپکلز آسان چھِ، کارپوکلز ووٚن مےٚ امہِ موٗجوٗب تِکیازِ اتھ منٛز چھُ نیوٗکلیس پرٛیزنٛٹ آسان کینٛہہ، گوٚو آر بی سی یس منٛز چھُ نیوٗکلیس پرٛیزنٛٹ کینٛہہ یا ایریتھروسایٹن منٛز چھُ نیوٗکلیس پرٛیزنٛٹ کینٛہہ، تمہِ موٗجوٗب چھِ أسۍ ونان کیاہ یِمن کارپوکلز. مگر اتھ منٛز چھِ ایٚکسیپشن زٕ، اکھ گوٚو کیمل، بیٚیہِ گوٚو لاما. کیمل تہٕ لاما سٕنٛدِس آر بی سی یس منٛز چھُ نیوٗکلیس پرٛیزنٛٹ آسان، ٹھیٖک چھا، گوٚو آر بی سی. دوٚیِم فیکٹ، آر بی سی یُس چھُ ڈزنٛٹ کنٹین کیا نیوٗکلیس، امہِ موٗجوٗب چھِ أسۍ ونان کیاہ یِمن کارپوکلز. مگر اتھ منٛز چھِ ایٚکسیپشن، ایٚکسیپشن کُس کُس چھُ، ایٚکسیپشن چھُ گۄڈنیتھٕے کیمل، بیٚیہِ دوٚیِم لاما. کیملہٕ سٕنٛدِس آر بی سی یس منٛز چھُ نیوٗکلیس پرٛیزنٛٹ، نیوٗکلیس پرٛیزنٛٹ، نیوٗکلیس اِز پرٛیزنٛٹ. لاما سٕنٛدِس آر بی سی یس منٛز تہِ چھُ کیاہ، نیوٗکلیس پرٛیزنٛٹ. یاد تھوٚو تا گۄڈنِچی کَتھ ؤنۍ مےٚ شیپ، یۄس آر بی سی سٕنٛدِس فیکٹس منٛز شیپ آف آر بی سی چھُ بایکن کیو. امہِ پتہٕ آر بی سی یس منٛز چھُ نیوٗکلیس آسان پرٛیزنٛٹ کینٛہہ، مگر ایٚکسیپشن چھِ زٕ، کُس کُس، اکھ گوٚو کیمل، بیٚیہِ گوٚو لاما. واز ایم کلیر؟ امہِ پتہٕ اگر أسۍ پاور ہاوُس آف سیل وٕچھو، سُہ چھُ کُس، مایٹوکانڈرِیا، ٹھیٖک چھا، مایٹوکانڈرِیا. مگر آر بی سی یُس چھُ، آر بی سی چھُنہٕ پاٹ نِوان ریسپریشنس منٛز کینٛہہ، تِکیازِ اتھ منٛز چھُنہٕ، اتھ منٛز چھُ مایٹوکانڈرِیا ایبسنٹ آسان، ٹھیٖک چھا. یاد تھٲیتو موسٹ اِمپارٹنٹ پویِنٛٹ، آر بی سی چھُنہٕ پاٹ نِوان ریسپریشنس منٛز کینٛہہ، تِکیازِ اتھ منٛز چھُ مایٹوکانڈرِیا آسان کیاہ، ایبسنٹ، ٹھیٖک چھا. یعنی آر بی سی، ترٛیِم فیکٹ آر بی سی ڈزنٛٹ ٹیک پاٹ اِن ریسپایریشن یا ییٚتٮ۪ن أسۍ اینرجی بناوان چھِ، یعنی اینرجی فارمیشنس منٛز چھِنہٕ یہِ پاٹ نِوان کُس، آر بی سی کینٛہہ، یعنی مایٹو، تِکیازِ اتھ منٛز یتھ ریسپریشنس منٛز چھُنہٕ یِوان یہِ پاٹ کینٛہہ، تِکیازِ اتھ منٛز چھُ یُس مایٹوکانڈرِیا سُہ چھُنہٕ آسان پرٛیزنٹس منٛز کینٛہہ. آر بی سی ڈز ناٹ ٹیک پاٹ اِن ریسپریشن بِکاز مایٹوکانڈرِیا کیاہ چھُ آسان، مایٹوکانڈرِیا چھُ آسان کیاہ، ایبسنٹ. امہِ پتہٕ بیاکھ فیکٹ، یُس امیُک لایف ٹایم آسان چھُ یا لایف سپین چھُ آسان، سُہ چھُ آسان وُہو دۄہو پٮ۪ٹھ اکھ ہتھ تہٕ وُہ دۄہ، یعنی 20 to 120 days. ژوٗرِم فیکٹ، لایف سپین چھُ آسان امیُک کوٗتاہ، وُہو پٮ۪ٹھ اکھ ہتھ تہٕ وُہ دۄہ، یعنی 20 to 120 days. امہِ پتہٕ بیاکھ فیکٹ کیاہ چھُ، یُس آر بی سی چھُ یہِ کتہِ چھُ بنان، امِچ فارمیشن کتہِ چھِ گژھان، سر بون میرو، گۄڈنیتھٕے ونیاو مےٚ گۄڈنِکسٕے لیکچرس منٛز، پوٗنٛژِم فیکٹ، آر بی سی فارمیشن کتہِ چھِ گژھان. سر آر بی سی فارمیشن چھِ کتہِ گژھان، بون میرو یعنی ریڈ بون میرو. یُس یہِ ریڈ بون میرو چھُ، یہِ کَتہِ چھُ یِوان لَبنہٕ، سَر یہِ چھُ یِوان دۄن بونسَن منٛز لَبنہٕ، دۄن أڈجَن منٛز لَبنہٕ. کَتٮ۪ن؟ اَکھ گٔے بیک بون، یَتھ أسۍ وَنان چھِ کیٛاہ، سُپاینَل کارڈ، بیٛاکھ گٔے فیٖمَر بون، یَتھ أسۍ وَنان چھِ تھاے بون، ٹھیٖک چھا. گوٚو آر بی سی فارمیشَن کَتہِ چھِ گژھان، ریڈ بون میرو. یُس یہِ ریڈ بون میرو چھُ، یہِ چھُ یِوان لَبنہٕ، اِز فاوُنٛڈ آنلی اِن ٹوٗ بونٕز. کٕمَن بونزَن منٛز؟ گۄڈنِچ اَکھ گٔے بیک بون. بیک بونَس کیٛاہ چھِ أسۍ وَنان؟
ناو سپاینل کارڈ. سپاینل کارڈ گوٚو آر بی سی چھِ یِوان. آر بی سی چھِ فارمیشن چھِ کَتہِ گژھان؟ ریڈ بون میرو. یُس یہِ ریڈ بون میرو چھُ یہِ چھُ دۄن بونسن منٛز لَبنہٕ یِوان. اکھ گوٚو بیک بون یَتھ أسۍ وَنان چھِ کیاہ سُپاینل کارڈ, بیاکھ اکھ گٔے تھاے بون, تھاے بون یَتھ أسۍ وَنان چھِ کیاہ فیٖمر. فیٖمر اوٚتام چھا کٕلیر؟ اَمہِ پَتہٕ اگر أسۍ شاٹس منٛز سَمجھو, آر بی سی چھِ أسۍ پروڈیوٗس گژھان کَتہِ؟ لانگ بونسن منٛز, یعنی لانگ بونسو پٮ۪ٹھ چھُ آر بی سی پروڈیوٗس گژھان. اوٚتام کٕلیر؟ اَمہِ پَتہٕ یِم وۄنۍ لۄکٕٹۍ بَچہٕ چھِ آسان, یعنی یِم ایمبرِیو سِٹیٹس منٛز آسان, یعنی یِم دۄن مَنتھٕکۍ لۄکٕٹۍ شُرۍ چھِ آسان ماجہِ ہِنٛدِس شِکمَس منٛز, ٹھیٖک چھا, تِمن چھِ أسۍ وَنان فیٖٹس, یا ٲٹھن ویٖکن ہُنٛد یِم چھِ آسان, تِمن آر بی سی کَتہِ چھِ پروڈیوٗس گژھان؟ سر تِمن چھُ آر بی سی پروڈیوٗس گژھان کَتہِ؟ لِورٕ پٮ۪ٹھ, ٹھیٖک چھا, کَتہِ پٮ۪ٹھ گژھان؟ لِورٕ پٮ۪ٹھ. ایڈَلٹَس منٛز گوٚو ریڈ بون میرو, تہٕ لۄکٹٮ۪ن شُرٮ۪ن یعنی یِم ٲٹھ ویٖکن ہٕنٛدۍ آسن, یعنی دۄن مَنتھن ہٕنٛدۍ آسن, دۄن رٮ۪تن ہٕنٛدۍ آسن, تِمن چھُ کَتہِ پٮ۪ٹھ آر بی سی پروڈیوٗس گژھان؟ سر لِورٕ پٮ۪ٹھ. گوٚو ایمبرِیو سِٹیٹس پٮ۪ٹھ, ایمبرِیو سِٹیٹ, یعنی ییٚتٮ۪ن اکھ شُر, یعنی ییٚمِس أسۍ فیٖٹس چھِ وَنان اتھ کنڈِشنس پٮ۪ٹھ, فیٖٹس یُس بچہِ یعنی لۄکُٹ شُر کٔژن ویٖکن ہُنٛد آسہِ؟ ٲٹھن ویٖکن ہُنٛد, ٹھیٖک, یا دۄن مَنتھن ہُنٛد, دۄن مَنتھن ہُنٛد چِلڈرن یا چایلڈ, ٹھیٖک چھا. ایمبرِیو سِٹیٹسس پٮ۪ٹھ یا ایمبرِیو سِٹیٹسس منٛز یَتھ أسۍ فیٖٹس چھِ وَنان, یُس لۄکُٹ شُر چھُ آسان یُس ماجہِ ہِنٛدِس شِکمَس منٛز ٲٹھن ویٖکن ہُنٛد آسہِ یا دۄن مَنتھن ہُنٛد آسہِ, أمِس چھُ آر بی سی پروڈیوٗس گژھان کَتہِ پٮ۪ٹھ؟ لِورٕ پٮ۪ٹھ. تِکیازِ أڈجہِ چھِنہٕ آسان اَمہِ ساتہٕ بَنیمژٕ کیٚنٛہہ, اَمہِ ساتہٕ چھِنہٕ بونٕز آسان بَنیمژٕ کیٚنٛہہ, تَمہِ موٗجوٗبَتھ چھُ أمۍ سُنٛد یُس آر بی سی چھُ سُہ چھُ پروڈیوٗس کَتہِ گژھان؟ سَر سُہ چھُ پروڈیوٗس گژھان کَتہِ؟ لِورٕ پٮ۪ٹھ, ٹھیٖک چھا. گوٚو آر بی سی اِز پروڈیوٗسٕڈ بَے دَ لِوَر, ٹھیٖک چھا. گوٚو ایمبرِیو سِٹیٹ, ییٚمہِ ساتہٕ لۄکُٹ شُر آسہِ ماجہِ ہِنٛدِس شِکمَس منٛز ٲٹھن ویٖکن ہُنٛد, دۄن مَنتھن ہُنٛد, یَتھ أسۍ وَنان چھِ فیٖٹس کَنڈِشن, اَمہِ ساتہٕ چھُ آر بی سی کَتہِ پروڈیوٗس گژھان؟ سَر لِورٕ پٮ۪ٹھ گژھان پروڈیوٗس. اَمہِ پَتہٕ بیاکھ پویِنٛٹ چھُ ییٚتٮ۪ن, یُس سُپلیٖن چھُ, سُپلیٖنَس کیاہ چھِ أسۍ وَنان؟ سُپلیٖنَس چھِ أسۍ وَنان کیاہ؟ گریو یارڈ آف آر بی سی, گریو یارڈ آف آر بی سی کَتھ چھِ أسۍ وَنان؟ سَر سُپلیٖن. تِکیازِ گریو یارڈ کیازِ چھِ أسۍ وَنان؟ تِکیازِ اَتٮ۪ن چھُ آر بی سی ڈیڈ گژھان, نہ کہِ ڈیسٹراے گژھان. آر بی سی چھُ کَتٮ۪ن ڈیڈ گژھان؟ سَر گریو یارڈس منٛز, کَتٮ۪ن؟ سُپلیٖنَس منٛز. گوٚو اَتٮ۪ن چھُ آر بی سی کیاہ گژھان؟ آر بی سی چھُ اَتٮ۪ن کیاہ گژھان؟ ڈیڈ, ٹھیٖک. سُپلیٖنَس منٛز چھُ آر بی سی ڈیڈ گژھان. گوٚو اَمہِ موٗجوٗبَتھ چھِ أسۍ وَنان اَتھ کیاہ؟ گریو یارڈ آف آر بی سی. اَتھ چھِ وَنان بٕلَڈ بینٛک آف آر بی سی تہِ, یعنی بٕلَڈ بینٛک آف باڈی تہِ, ٹھیٖک چھا. سُپلیٖن اِز آلسو نون ایز بٕلَڈ بینٛک آف باڈی, گوٚو سُپلیٖنَس چھِ أسۍ بیاکھ ناو کیاہ وَنان؟ بٕلَڈ بینٛک آف باڈی. اَمہِ پَتہٕ ڈیسٹراے کَتہِ چھُ گژھان آر بی سی؟ سَر ڈیسٹراے چھُ گژھان آر بی سی کَتہِ؟ لِورَس منٛز. ڈیسٹراے چھُ گژھان آر بی سی کَتہِ؟ اِن لِور, ٹھیٖک چھا. ڈیسٹراے چھُ گژھان آر بی سی کَتہِ؟ لِورَس منٛز, ٹھیٖک.